کیٛاہ حظ آیوٕ حظ اورٕ؟ کٲم بَنیوا کینٛہہ؟ تُہۍ چھِو گۄڈٕ باسان واریاہ تھٔکۍمٕتۍ۔ یِمو شُریو نہٕ حظ کھیوٚو صُبحٲے پٮ۪ٹھ کِہیٖنۍ تہِ۔ یِم حظ فاقَے، یِم حظ واریاہ زیادٕ فاقَے۔ تَمہِ پَتہٕ تہِ حظ چھُ گۄڈٕ یِمَن اللہ تعالیٰ ہَن صبر دیُتمُت۔ یِم حظ چھِ تَمہِ پَتہٕ تہِ واریاہ صبر کَران۔ بہٕ چھَس دَپان، اللہ تعالیٰ ہَن کِتھ پٲٹھۍ دِتۍ مےٚ یِم شُرۍ، یِتھۍ نیک شُرۍ، بیٚیہِ یِتھۍ صبر وٲلۍ شُرۍ۔ کُنہِ دۄہ حظ چھِ فاقَے شۄنٛگان، مگر تَمہِ پَتہٕ تہِ صبر کَران۔ نہ حظ، پوٚز حظ چھُو تُہۍ وَنان۔ اللہ تعالیٰ ہَن حظ چھُ یِمَن واقعی دِل تھوٚمُت صاف، نیک سونٛچ چھِنَکھ دِژمٕژ، یُتھ صبر چھُنَکھ عطا کوٚرمُت۔ نَتہٕ کَتہِ حظ چھُ أزکٮ۪ن شُرٮ۪ن یُتھ سونٛچ آسان، یوٗتاہ صبر آسان۔ بہٕ چھُس شُکُر کَران تَتھ اللہ تعالیٰ ہَس کُن۔ أسۍ زَن چھِ غریٖب، اَسہِ زَن چھُنہٕ ہُہ تہٕ یہِ کھٮ۪نہٕ خٲطرٕ منٛزٕ آسان کِہیٖنۍ، لاگنہٕ خٲطرٕ صاف پَلو نہٕ آسان کِہیٖنۍ، اَصٕل اَصٕل پَلو نہٕ آسان، اَصٕل خوراک چھُنہٕ آسان کِہیٖنۍ۔ مگر تَمہِ پَتہٕ تہِ شُکُر اللہ تعالیٰ ہَس کُن کہِ مےٚ دِتِن یِتھۍ نیک بَچہٕ تہٕ یِژھ نیک خانٛدارِنۍ۔ اَہَن حظ، مےٚ نہ حظ بَنے گۄڈٕ کٲم ٹوٹَل تہِ کِہیٖنۍ۔ وۄنۍ حظ ژھٲنٛڈٕم اورٕ یورٕ تہٕ مِلییَم أکِس جایہِ دُپہرَس منٛز کامہِ پٔہر۔ وۄنۍ حظ اوٚنُم کھٮ۪نہٕ خٲطرٕ تھوڑا۔ چلو حظ، پٔکِو أسۍ گژھو کِچنَس منٛز تہٕ یِم بَچہٕ تہِ کھیٛاناووکھ کینٛہہ۔ ہتے سلیٖمَے، ژٕ کھیٛاناوہَکھا یِم پَنٕنۍ شُرۍ آرام سان؟ بیٚیہِ چھِی خانٛدار اَنان اورٕ زیٖنِتھ تہٕ یِمَن شُرٮ۪ن چھِو دِوان۔ یاد تھٲیزیو، تُہٕنٛدِس گَرَس کَرٕ بہٕ تِتھ کٲٹھۍ چھَلہٕ، تِتھ کٲٹھۍ کَرٕ بہٕ یَتھ تُہٕنٛدِس گَرَس چھَلہٕ کہِ أکِس پٔہرَس تہِ ہیٚکِو نہٕ تُہۍ خۄش روٗزِتھ، بِلکُل تہِ ہیٚکِو نہٕ تُہۍ خۄش روٗزِتھ۔ یہِ تھٲیزیو کَتھ میٛٲنۍ یاد، بوٗزوا؟ کھیٛانٲوُکھ تُہۍ یِم شُرۍ، بَتہٕ کھیٛانٲوُکھ، چاے چانٲوُکھ۔ یہِ تھٲیزیو یاد، سوٗر کَرو گَرَس سوٗر، بوٗزوا؟ یاد تھٲیزیو میٛٲنۍ کَتھ۔ نہ حظ، تہٕ بہٕ حظ اوسُس سونٛچان، ییٚتہِ نہ حظ چھَنہٕ یَتھ گامَس منٛز کٲم ٹوٹَل تہِ کِہیٖنۍ۔ بہٕ حظ اوسُس دَپان، وۄنۍ وَسہٕ بہٕ شہر کُن۔ تَتہِ حظ چھِ توتہِ خۄدایَس حوالہٕ واریاہ کٲم آسان۔ تَتہِ حظ چھِ دُکانَن پٮ۪ٹھ تہِ آسان واریاہ کٲم تہٕ گَرَن منٛز تہِ آسان واریاہ کٲم۔ مےٚ باسان، اَز دِمہٕ بہٕ تُکنُے چَکرا تہٕ بہٕ وٕچھِ، بَنٮ۪م ما کُنہِ جایہِ، کُنہِ جایہِ ما بَنٮ۪م کٲم۔ توتہِ یِمَن بَچَن، یِم ما ہٮ۪کَکھ فاقَے تھٲیِتھ، یِمَن تہِ مِلہِ تھوڑا بہت سکوٗن تہٕ آرام سان ہٮ۪کَن بَتہٕ پھوٚل کھٮ۪تھ۔ مےٚ باسان، بہٕ نیرٕ وٕنکٮ۪س چھُ سُل، بہٕ نیرٕ سُلے، پَتہٕ گژھِ ژیر، پَتہٕ گژھِ ژیر۔ ٹھیٖک چھُنہ؟ یِمَن شُرٮ۪ن ہُنٛد تھٲیزِ خیال۔ یِمَن ہُنٛد تھٲیزِ خیال، یِم چھی گۄڈٕ اللہ تعالیٰ ہَس حوالہٕ تہٕ پَتہٕ چھی ژےٚ حوالہٕ۔ بوٗزتھا؟ چلو تیٚلہِ بیٚہہ تیٚلہِ رۄبَس حوالہٕ۔ یِہُنٛد مہ حظ ہیٚیِو ٹٮ۪نشَن کِہیٖنۍ۔ یِم حظ خۄدایَس حوالہٕ آسان گَرے چھِ بِہِتھ۔ یِمَن ہے پَے چھِ سٲلِم۔ تہٕ بیٚیہِ چھُکھ صبر تہِ دیُتمُت اللہ تعالیٰ ہَن۔ چلو، مہ سوٗنٛچِو تُہۍ کِہیٖنۍ۔ نیٖرِو، نیٖرِو خۄدایَس حوالہٕ، اِنشاء اللہ سوزِوٕ تۄہہِ اللہ تعالیٰ کارٕبار۔ بوٗزوا؟ ییٚتہِ چھَنہٕ کٲم کِہیٖنۍ تہٕ ییٚلہِ تۄہہِ باسان چھُو شہرَس منٛز مِلہِ کٲم، چلو نیٖرِو تیٚلہِ رۄبَس حوالہٕ۔ بہٕ تہِ کَرو دُعا اِنشاء اللہ۔ نیٖرِو تیٚلہِ خۄدایَس حوالہٕ تُہۍ۔ ہاے میٛانہِ خۄداے، گامہٕ پٮ۪ٹھ ووتُس شہر، تھٔکِتھ تہٕ پھٕٹِتھ پیوٚوُس وۄنۍ ییٚتھَس۔ وُنہِ تہِ مِلیوم نہٕ کانٛہہ کارٕبار۔ سٲری چھِ نکار کران، دَپان چھِ مورٕ چھُنہٕ کارٕ کِہیٖنۍ۔ ہاے میٛانہِ خۄداے، وۄنۍ کر پننُے ساے، وۄنۍ کر تَم پننُے ساے، مےٚ چھُم عیال فاقے۔ ہاے میٛانہِ پاک پروردگار۔ مےٚ باسان برونٛٹھ کُن چھُ ییٚتَس اکھ خۄجہِ صٲبہ شاید بِہِتھ۔ أمِس چھُ باسان بوٚڑ پہمتھ دُکان۔ مےٚ باسان بہٕ دِمَے اوٚتتھٕے نظر، خبر یِیَس ما اِنصاف تہٕ دِیَم کارٕبارا کینٛہہ۔ السلام علیکم جناب۔ جناب، بہٕ حظ آوُس گامہٕ پٮ۪ٹھ شہر۔ تھٔکِتھ پھٕٹِتھ حظ ووتُس لاسٹَس تُہٕنٛدِس یَتھ محل خانَس نِش۔ بہٕ حظ اوسُس کامہِ موٗجوٗب درٛامُت گَرِ، مگر کُنہِ جایہِ نہ حظ مِلییَم کٲم۔ وۄنۍ حظ چھُم لاسٹ اُمید حظ چھُم تُہی۔ اگر حظ تۄہہِ کینٛہہ کٲم آسِوٕ تہٕ مےٚ دیٖتو، مےٚ دیٖتو، سۄ آسہِ تُہٕنٛز مہربٲنی۔ مےٚ حظ چھُ گَرِ عیال، تَتھ نہ حظ چھُنہٕ نہ تِمَن کھٮ۪نہٕ خٲطرٕ کینٛہہ تہٕ نہ کینٛہہ۔ تِم حظ چھِ منٛزٕ منٛزٕ فاقَے شۄنٛگان۔ وۄنۍ سون اوس سہلٕے، مگر تِم حظ چھِ لۄکٕٹۍ، تِم حظ چھِ لۄکٕٹۍ۔ وۄنۍ کٔرِو حظ کینٛہہ، وۄنۍ وٕچھِو، اگر کینٛہہ کٲمہ آسِوٕ تہٕ تیٚلہِ گوٚو ٹھیٖک۔ اہن حظ، کٲم حظ چھِ، مگر سۄ چھِ تھوڑا بہت مُشکِلٕے۔ سۄ چھِ، ییٚتہِ پٮ۪ٹھ چھِ 5 کِلوٗمیٖٹر تۄہہِ دوٗر گژھُن۔ تَتہِ حظ دِمو بہٕ تۄہہِ ایڈرَس تہٕ تۄہہِ چھُو تَتہِ سامان اَنُن یوٚتھَس تام میٛٲنِس دُکانَس نِش۔ بوٗزوا؟ اگر تُہۍ ہیٚکِو یہِ کٲم کٔرِتھ تہٕ ؤنِو، ؤنِو تہٕ تیٚلہِ گوٚو ٹھیٖک، تیٚلہِ کَرو ییٚتی رقم تہِ صحیح۔ جناب، بہٕ حظ چھُس درٛامتُے اَمہِ موٗجوٗب گَرِ کہِ مےٚ مِلہِ ہا نہٕ کُنہِ جایہِ کٲم۔ شُکُر اللہ تعالیٰ ہَس کُن۔ اہن حظ، یہِ تہِ چھا کینٛہہ کَم کہِ تۄہہِ دِژوٕ مےٚ تھوڑا بہت کٲم کَرنہٕ خٲطرٕ۔ بہٕ حظ گژھٕ 5-6 کِلوٗمیٖٹر دوٗر تہِ سامان اَننہٕ خٲطرٕ۔ مہ حظ ہیٚیِو ٹٮ۪نشَن بِلکُل تہِ کِہیٖنۍ۔ تُہُنٛد سامان حظ آسہِ واتان برابر وقتَس پٮ۪ٹھ تہٕ بیٚیہِ ٹایمَس پٮ۪ٹھ، اِنشاء اللہ۔ بَس دِیِو مےٚ تُہۍ ایڈرَس، ایڈرَس دِیِو مےٚ تُہۍ، بہٕ واتہٕ برابر توٚتتھَس برابر۔